السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن دُعاے خٲرَن منٛز شٲمِل تھاوان۔ ذایقاز کشمیٖری کِچنَس منٛز بَناوو أسۍ آز مکاے سٔت۔ بیٚیہِ چھِ مکاے وَچہِ جورا، یِم تہِ بوٗزو۔ تہٕ نُن چاے تہِ چھِ یَپٲرۍ کِنۍ سَماوارَس ترٛٲومٕژ، اَتھ تہِ ترٛاوو تیوٚنٛگلہٕ ہنا تیوٚنٛگلہٕ ہنا، تہٕ نُن چاے تہِ کَرو تیار۔ اوٚکژٲرِس چمکے ہٕر۔ مکاے سٔت بَناونہٕ باپَتھ چھِ مےٚ گۄڈٕنٮ۪تھ یِم زِرٮ۪س زٕ چمچہٕ نِمٕتۍ۔ یہِ ترٛاوٕ بہٕ یَتھ تایہِ منٛز، بسم اللہ کٔرِتھ۔ یَتھ زِرِس دِمہٕ بہٕ لہوَن پھَش، یَتھ أسۍ کٲشِرۍ پٲٹھۍ چھِ وَنان لہوَن پھَش یا تَوَن پھَش۔ زیُر تَوُن یا لہوُن وَنوس۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ وۄنۍ اَتھ اوٹ پٮ۪ٹھ، تہٕ اوٹ تہِ چھُ مےٚ لہوُن۔ زیُر اگر نہٕ کٲنٛسہِ پَسنٛد آسہِ، سُہ ہیٚکہِ نہٕ زیُر ترٛٲوِتھ کینٛہہ، سُہ مہ ترٛٲوتَن۔ البتہ کینٛہہ چھِ کَران زِرِس واریاہ پَسنٛد، کینٛہَن چھُنہٕ آسان زیٖرۍ دار چیٖز پَسنٛد۔ تہٕ زِرِ وَرٲے تہِ اگر أسۍ مکاے سٔت چھِ بَناوان یا توٚملہٕ سٔت چھِ بَناوان، سُہ چھُ گژھان بَڑٕ مَزٕدار۔ وۄنۍ تھاوٕ بہٕ اوٚکژٲرِس ہٕر لوٚتُے پَہنَتھ تہٕ یَتھ ترٛاوٕ بہٕ یہِ ٲٹۍ پیالہٕ ماز۔ بسم اللہ۔ اوٚکژٲرِس کَرٕ بہٕ گۄڈٕ ہٕر لوٚت پَہنَتھ۔ بہٕ کَرٕ تۄہہِ اَکھ کَتھ ضروٗر گوشہِ گُزار۔ بہٕ چھَس کَران کوٗشِش زِ مےٚ گژھِ تُہٕنٛزٕ فرمٲیشہِ پوٗرٕ گژھنہِ تہٕ تُہُنٛد دِل گٔژھٕس بہٕ ہٮ۪کٕنۍ رَزنٲوِتھ۔ تھوڑا چھُ اَسہِ پٮ۪وان شیڈوٗلُک تہِ، پنٛنہِ شیڈوٗلُک تہِ تھاوُن خیال، تہٕ تَتھ سۭتۍ سۭتۍ چھِ مےٚ زیادٕ پَہَن یہِ فِکِر آسان کہِ تُہُنٛد دِل رَزناوہا بہٕ، تُہٕنٛز فرمٲیش کَرٕہا بہٕ پوٗرٕ۔ بہٕ کَرٕ تۄہہِ اَکھ گُزٲرِش، یُس کشمیٖری پَکوان چَنَل چھِ، سٲنۍ دوٚیِم چَنَل، تَتھ کٔرۍتو اَسہِ سپوٹ، سُہ کٔرۍتو سَبسکرایب۔ تَتھ پٮ۪ٹھ چھِ مےٚ واریاہ چیٖز بَنٲومٕتۍ، یِم نہٕ تۄہہِ وٕنہِ وٕچھمُت چھُو کِہیٖنۍ، تہٕ تَتھ پٮ۪ٹھ کَرٕ بہٕ واریاہ بہتریٖن ویٖڈیو اَپلوڈ، دِلچسپ ویٖڈیو۔ تُہٕنٛزَن پَکوانَن ہٕنٛز فرمٲیش کَرٕ بہٕ تَمہِ چَنلہِ ذٔریعہٕ تہِ پوٗرٕ۔ بہٕ تھاوٕ یِہوٚے اُمید، تُہۍ وٕچھِو سُہ، تُہۍ کٔرِو سٔرٕچ۔ ییٚمہِ ویٖڈیو کِس ڈِسکرِپشَنَس منٛز تہِ آسہِ کشمیٖری پَکوانٕچ لِنک دِتھ۔ مےٚ چھِ وۄمید تُہۍ کٔرِو سُہ سَبسکرایب، کشمیٖری پَکوان چَنَل، تہٕ تُہۍ وٕچھِو تَتھ پٮ۪ٹھ کٕم بہتریٖن پَکوان چھِ مےٚ بَنٲومٕتۍ۔ اِنشاء اللہ رحمان، دۄہ کھۄتہٕ دۄہ کھالہٕ بہٕ تَتھ پٮ۪ٹھ بہتریٖن دِلچسپ ویٖڈیو، تہٕ مےٚ چھِ صرف تُہُنٛد سپوٹٕچ ضوٚرَتھ۔ اوٚکژٲرِس کٔر مےٚ ہٕر بالکل کَم، یہِ تھوٚو مےٚ، مٲنۍ تو تُہۍ، نارٕ تیوٚنٛگلَنٕے پٮ۪ٹھ چھُ وٕنکٮ۪ن یہِ تاونہٕ یِوان، تِکیٛازِ یَتھ چھِ زیادٕ تیز آسان تاو نارَس۔ وٕچھتو تُہۍ، مکاے سٔت گوٚو تیار، مگر اَتھ چھُ مےٚ ترٛاوُن وۄنۍ یہِ اَمہِ منٛز گٮ۪و رَژھِ ہنا۔ بسم اللہ۔ مکاے سٔت ہٮ۪کو أسۍ سادٕ پٲٹھۍ تہِ بَنٲیِتھ، یعنی کہِ گٮ۪و تہٕ زِرِ وَرٲے۔ البتہ یُس اَسہِ پَسنٛد چھُ، یہِ تہِ چھُ اَکھ قٕسٕم مکاے سَتیُک، یعنی کہِ اَتھ چھِ گٮ۪و تہٕ زیُر یِوان ترٛاونہٕ۔ سٔتَس چھُنہٕ نوٗن ترٛاوُن ضروٗری کینٛہہ۔ وۄنۍ اگر کٲنٛسہِ دِل وَنہِ تہٕ سُہ ہیٚکہِ اَکھ پیٖنٛتہِ ہنا اَکھ ترٛٲوِتھ۔ بہٕ ترٛاوٕ نہٕ وٕنکٮ۪ن یَتھ نوٗن کینٛہہ۔ مےٚ ترٛوو یَتھ گٮ۪و، کٲشُر گٮ۪و، بیٚیہِ ترٛوو مےٚ یَتھ زیُر، بیٚیہِ چھُ یہِ اوٹ۔ صرف یِمَے ترٛےٚ چیٖز چھِ۔ تُہۍ وٕچھِو مکاے سوٚت کیُتھ سپیشل گوٚو۔ مکاے سوٚت گوٚو تیار۔ مکاے سوٚتَس ترٛوو مےٚ صرف گٮ۪و تہٕ زیُر۔ یِتھ کٔنۍ چھُ مکاے سوٚت بَڑٕ مَزٕدار بَنان۔ اگر خٲلی مکاے ٲٹِس تہِ سوٚت بَناوو، سُہ تہِ چھُ گژھان لذیذ۔ تہٕ تَتھ تہِ چھُنہٕ وَنُن کینٛہہ۔ پٮ۪ٹھٕ نُن چاے سۭتۍ چھُ لَگان اَتھ بَڑٕ مَزٕ۔ وَندَس منٛز چھِ زیادٕ پَہَن مکاے سوٚت کھٮ۪وان۔ آز چھِ مٔنٛزۍ مٔنٛزۍ گژھان شوقہٕ ہنا، پَتہٕ چھِ مکاے سوٚت تہٕ چاے چٮ۪نَس بَڑٕ لطف یِوان۔ وۄنۍ والہٕ بہٕ تٲو گَگہٕ پٮ۪ٹھ بۄن تہٕ بہٕ بٕزٕ مکاے وَچہِ۔ بسم اللہ۔ وۄنۍ تُلہٕ بہٕ یَتھ مکاے وَچہِ جامہٕ، مکاے وَچہِ سپیشل۔ مکاے وَچہِ چھِ نیٚبرِمے یِم، وۄنۍ کَتہِ گٔے ییٚتہِ مکاے وَچہِ تیار؟ ییٚتہِ چہِ تہِ گژھن تیار وارٕ کارٕ۔ اللہ تعالیٰ یژھِنۍ اَسہِ تِم مکاے وَچہِ تہِ کھیٚنہِ۔ یہِ وَچہِ ہن تہِ چھِ مےٚ تھٲومٕژ دٮ۪ل تُلِتھ، جامہٕ تُلِتھ، تہٕ یہِ تہِ ترٛاوَن بہٕ یَتھ نارَس پٮ۪ٹھ۔ سۭتی ترٛاوٕ بہٕ سَماوارَس تیٚنٛگلہٕ ہن تہِ۔ مکاے وَچَن دِمہٕ بہٕ پھِرَن پھِرَن، ییٖتِس کالَس یِم بٕزنہٕ یِن۔ دِمہٕ شُپۍ سۭتۍ ہوا۔ ٹنٛگلَن پٮ۪ٹھ چھِ یِوان مکاے وَچہِ بالکل بہتریٖن بٕزنہٕ۔ بیٚیہِ چھِ مَزٕ ہن تہِ گژھان، تِکیٛازِ یِم چھِ تھوڑا پاکھ ہِش یِوان۔ اگر أسۍ گیسَس پٮ۪ٹھ یا ہیٖٹرَس پٮ۪ٹھ بٕزو، تِم چھِ دٔستی بٕزنہٕ یِوان، مگر تِمَن چھُنہٕ سُہ ٹیسٹ آسان پَتہٕ گوٚمُت کینٛہہ، تِم چھِ أنٛدٕرۍ کِنۍ باسان نیٖجی۔ یِتھ کٔنۍ چھِ لَگان ہَنا یَتھ رَس کھنٛڈ ٹنٛگلَن پٮ۪ٹھ بٕزنَس، مگر تیُتھُے چھِ پاکھ ہِش آسان مکاے what آمٕژ۔ وۄنۍ دِمہٕ بہٕ یِمَن پھیُر تہِ۔ وۄنۍ وٕچھو مکاے وَچہِ کِژھ آیہِ بٕزنہٕ۔ مکاے وَچہِ آیہِ بٕزنہٕ، مگر 5 مِنٹَن تھاوٕ بہٕ وٕنہِ اَتھ نارَس پٮ۪ٹھ یِمہٕ، تہٕ یِمَن دِمہٕ بہٕ پھِرَن پھِرَن، تِکیٛازِ تیٚلے چھِ مکاے what مَزٕدار گژھان، ییٚلہِ تَتھ أنٛدٕرۍ کِنۍ تہِ آسہِ تاو ووتمُت تہٕ أنٛدٕرۍ کِنۍ تہِ آسہِ سُہ بٕزنہٕ ہِش آمٕژ۔ وۄنۍ دِمہٕ نہٕ بہٕ یَتھ ہوا کینٛہہ، وۄنۍ دِمہٕ بہٕ یَتھ یِتھَے کٔنۍ پھِرَن پھِرَن یِمَن تیٚنٛگلَن پٮ۪ٹھ۔ کانٛہہ تہِ کھٮ۪ن چیٖز ییٚلہِ پوٗرٕ چھُ پۄختان، پوٗرٕ چھِ تیار گژھان، تیٚلے چھُ تَتھ مَزٕ یِوان۔ وٕچھتو، مکاے وَچہِ آیہِ پاکہٕ، مکاے وَچہِ کِژھ اَصٕل گٔیہِ۔ مکاے وَچہِ کِژھ اَصٕل آیہِ بٕزنہٕ۔ وۄنۍ تھاوٕ بہٕ فِلحال یَتھ شُپِس منٛز۔ بسم اللہ الرحمن الرحیم۔ وٕچھِو، مکاے what کِژھ آیہِ بٕزنہٕ۔ رنٛگ تَلَے چھُ باسان۔ مکاے what کۭژاہ اَصٕل آیہِ بٕزنہٕ۔ یِمَن لوٚگ پوٗرٕ پاکہٕ نارَس پٮ۪ٹھ۔ ییٖتِس کالَس مےٚ مکاے وَچہِ بٕزٕ، تیٖتِس کالَس چھِ یہِ مکاے سوٚت تہِ ٹھنٛڈٕ گوٚمُت، یہِ چھُ شیٚہلیومُت۔ وۄنۍ بَرَن بہٕ یَتھ وارِ منٛز یہِ۔ بسم اللہ الرحمن الرحیم۔ وارِ منٛز بٔرِتھ چھِ روزان یہِ سیف۔ پَتہٕ چھِ چایہِ وِزِ اَنان تہٕ نُن چایہِ سۭتۍ چھِ چمچہ چمچہ پیالَن منٛز ترٛاوان تہٕ چایہِ ہُنٛد لطف چھِ تُلان۔ مکاے سوٚتھن بٔر مےٚ وارِ منٛز۔ وۄنۍ چٮ۪مو أسۍ مکاے وَچَن تہٕ سوٚتَس سۭتۍ نُن چاے۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم۔ مےٚ ترٛوو چایہِ منٛز سوٚت چمچہٕ ہنا چمچہٕ ہنا۔ بیٚیہِ کھٮ۪مو أسۍ مکاے what تہِ۔ وۄنۍ چٮ۪مو أسۍ سوٚت چاے۔ تۄہہِ اگر سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ شِیر، کومٮ۪نٛٹ باکسَن منٛز دیٖزیو پَنٕنۍ راے۔ یِم سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ آسَن، تِم کٔرۍزیو چَنَل سَبسکرایب، تاکہِ یِنہٕ واجنٮ۪ن دِلچسپ ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن واتہِ تۄہہِ تام۔ سۭتی کٔرۍزیون کشمیٖری پکوان چَنَل تہِ سَبسکرایب۔ نَیَن ویٖڈیووَن منٛز یِمو دۄنوٕنی چَنلَن پٮ۪ٹھ تُہٕنٛدِ باپَتھ نَیہِ ڈالہِ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔